راتھ دِژس کرٛٮ۪کہٕ ہاے، آیکھ درٛوڑان درٛوڑان، شیٖن لوگُن، شیٖن لوگُن۔ اہنہِ، یہِ شیٖن کوٚرُتھ ژےٚ أچھو سۭتۍ بنٛد، أچھو سۭتۍ ہے کھیوٚوُتھ یہِ شیٖن۔ تِتھ پٲٹھۍ دوٚپُتھ راتھ ژےٚ شیٖن لوگُن، مےٚ دوٚپ بس، 15-30 پھٕٹ پیٚیہِ زہرٮ۪تھ۔ اہنہِ، کتھو سۭتۍ کھیاونووُتھ ژےٚ یہِ شیٖن۔ ژٕ ٲسٕکھ نا کران نیٚبرٕ اندر، أنٛدرٕ نٮ۪بر۔ اہنہِ، بۄنہٕ ٲسٕکھ کران ہیوٚر، ہیٚرٕ ٲسٕکھ کران بۄن۔ ؤلۍ تہٕ ؤلۍ ییٚلہِ سلیب پٮ۪ٹھ کھٔژٕکھ نظرِ، یوٗت کال شیٖنٕے گوٚو غٲب۔ وٕچھتا پتہٕ کیُتھ توٚت تاپھ کوٚرُن، وٕچھتَے ساجد، ژےٚ وٕچھتا توٚت تاپھ کیُتھ کوٚرُن؟ تہٕ یہِ اوسُم کران اکھتُے یہِ جمشید کوٚر فون تہِ نہ، دپان اوس أسۍ پھیرو آز گرٕ کُنتھ، أسۍ یِمو گرٕ واپس، تہٕ یورٕ پیوٚو واریاہ زیادٕ شیٖن، تہٕ ییٚتہِ چھِ زیادٕ تۭر آز، تہٕ أسۍ یِمو گرٕ کُنتھٕے۔ اہنہِ، مےٚ دوٚپُکھ توتہِ پیٚیوٕ اَسہِ یاد، توتہِ کوٚروٕ فون، بیٚیہِ چھِ دپان وۄنۍ تھٲیزِ سِنۍ رژھا کینٛہہ أنِتھ نہ، زن چھُ سیٹھ سُنٛد نیٚچوٗ، تِتھ پٲٹھۍ اوس دپان سِنۍ رژھا تھٲیزِ أنِتھ۔ مےٚ دوٚپُکھ وَلہٕ ییٚلہِ چھُو دَتٕر بیوٚل۔ نہ، ژٕ ہے درٛاوُکھ نٮ۪بر، ژٕ درٛاوُکھ نٮ۪برٕے ہوت، یا تہٕ ترٛاوُکھ ژٕ اندر تہٕ تٔتھۍ سۭتۍ کوٚرُن دٔر۔ اہن، چٲنۍ اندر آسنٕچ تٲر ٲس بس۔ ژٕ اوسُکھ کیٛاہ تام دپان، بہٕ بناو ساجس ہیوٕے شِنہٕ مہنیوٗ نہ۔ مےٚ دوٚپ خبر ژٕ ما بنایکھ پٔزی۔ اہن، مےٚ دوٚپ خۄدا صٲبس، یہِ شیٖن کر جلدی جلدی بنٛد۔ ییٚمِس غنی کھٔرِس گٔیے مینٛگ فیل، یہِ ہیٚکہِ وۄنۍ کینٛہہ تہِ کٔرِتھ۔ اہن، خۄدا صٲبن کوٚر سۭتی شیٖن بنٛد۔ ژےٚ چھِیا باسان ہنٛگتہٕ منٛگے گوٚو شیٖن بنٛد؟ اہن، کیٛاہ چھُکھ ونان، کتھو سۭتۍ کھیوٚم سُہ شیٖن۔ تو اہن، تھاو ژٕ وۄنۍ نظر، یتھ کوٗتاہ بوٚڑ بارٕ شیٖن پیٚیہِ۔ کٔرۍ نہٕ أکِس دۄن دۄہن تاپھ ہو، پتہٕ وٕچھزِ کوٗتاہ بوٚڑ بارٕ شیٖن پیٚیہِ۔ اہن حظ، یِمن دٔپۍ زِ ہا جمشید صٲبس، بیٚہِو وۄنۍ أتھۍ، وۄنۍ کتھ چھِو یور یُن؟ اہن، تنہٕ کٔروا سٲنۍ پرواے، ما چھُو وۄنۍ کران فون؟ یا تہٕ گوٚژھ سُہ مےٚ کرُن فون، تٔمِس پرٕ ہا بہٕ سٔترٕ جورا۔ اہن، ژےٚ تہِ ما چھُے تگان کِہیٖنۍ ونُن؟ ژٕ اوسُے دپان تٔمِس، أمِس نۄشہِ سۭتۍ کرناو مےٚ کتھ، بہٕ ہاوے ژےٚ فِکرِ تار بہٕ أمِس۔ نَے تھاو وۄنۍ، وۄنۍ تہٕ گٔے یِم چکرس۔ اہن، یِوان ہے بِچٲرۍ واپس، ٲخٕر پننُے اولادے چھُ۔ اہن، زن چھُ ہوٚتٮ۪ن پٔتھرِ پھوٚٹمُت، سۄے ٲخٕر پنُن اولاد چھُ۔ نَے مے تٔمۍ سٕے منٛز چھُ سورُے زُو۔ اہن، ژٕ چھکھ دپان بہٕ پرٕ ہا تٔمِس سٔترٕ جورا۔ نَے یِیِن خۄدایس حوالہٕ اصل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ چکر دیُتُکھ، اصلے کوٚرُکھ۔ اہنہِ، مٔے آس دزان أنٛدرٕ، نَے ژےٚ کیٛازِ چھے کھسان شرارت؟ مےٚ ہاے چھِ پاے أمِس جمشید صٲبٕنۍ نَے چھے ژےٚ شرارت کھسان۔ ژےٚ ہاے چھے ژکہِ أمِس نۄشہِ ہٕنٛز کھسان شرارت۔ نَے مےٚ چھَنا پاے۔ اہنہِ، وۄنۍ کیٛاہ، ٲخٕر زنانے چھےٚ سۄ، ییٚمہِ گرٕچ کوٗر چھِ۔ اہنہِ، سۄ چھِ وۄنۍ خاندارٕنۍ ییٚمہِ گرٕچ۔ ییٚلہِ نہٕ سۄ گژھِ چکرس تہِ، تیٚلہِ کۄسٕے گژھِ؟ کیٛاہ ہے رووُے ژےٚ ساجہ؟ پتہٕ نَے ٲسۍ زِ زیادٕ پیش تابی کران، بیٚیہِ نہ ٲسۍ زِ توٚت کھٮ۪وان زیادٕ۔ نہ یِیِن خۄدایس حوالہٕ۔ اہنہِ، تِم تے پننی گوٚبٕرۍ چھِ، تِم کیٛاہ لُکہٕ ہٕنٛدۍ چھا؟ اوترٕ ؤنۍ زِ ہا تیٚلہِ، ییٚلہِ اوترٕ نہٕ بٕڈرٕ کھۄڑ اَسہِ بَتَے، تَمہِ دۄہ کیٛازِ آیی تیٚلہِ نَکوَٹھ دَزان دَزان؟ اَہَن، زَن اوسُے پیٹرولَس، تُج ٲسٕکھ زَن پیٹرولَس دِژمٕژ، تِتھ پٲٹھۍ اوسُکھ ژٕ نار چھَکان۔ اَہَن، یے گوٚو تاوَن، تَمہِ دۄہ ؤنۍ زِ ہا، ژےٚ ٲسۍ یِم گَرمہٕ ژھٕنہِ اَتہِ سٲری کٔڑِتھ، تَمہِ ساتہٕ تہِ سوٗنٛچ زِ ہا، یی سۄ چھِ مےٚ پَنٕنۍ کوٗر۔ اَہَن، ژےٚ تٔمِس لٮ۪کہٕ وَرٲے سورُے پوٚرُتھ۔ بیٚیہِ چھُکھ لاگان ییٚتٮ۪ن وۄنۍ بکواس کرُن۔ ژےٚ تٔمِس سورُے کینٛہہ، اہن، ژےٚ تٔمِس گرِکٮ۪ن بٲژن ہُنٛد تام ووٚنُتھ، تِم چھِ ہُم، تِم چھِ یِم۔ اہن، تَمہِ وِزِ ؤنۍ زِ ہا، نو گۄڈٕنے مونُتھ ژےٚ مےٚ تَمہِ وِزِ تہٕ ژٕ کیٛاہ مانہِ ہَکھ تٔمِس نۄشہِ؟ کاش ییٚتہِ جمشید صٲب آسُن نہ، سُے کرِ ہے ژےٚ سیوٚد اصل پٲٹھۍ۔ سُہ ما اوسُے ییٚتہِ؟ ژٕ تہِ کیٛاہ گوٚوکھ اَسہِ زنانن پٮ۪ٹھ زور؟ اہن، لٮ۪کو ورٲے پوٚرُتھ ژےٚ سورُے، سورُے پوٚرُتھ۔ بیٚیہِ چھُکھ لاگان وۄنۍ وٕنکٮ۪ن مےٚ سمجھاوُن۔ اہن، زن چھُکھ ژٕے ہوت سمجھدار ییٚتہِ۔ زن چھِ أسۍ یورٕ گُہہ بٔرِتھ یِمن دٮ۪ماغن منٛز، تِتھ پٲٹھۍ چھُکھ ژٕ مےٚ سمجھاوان۔ نہ، مےٚ چھُنہ دٮ۪ماغ؟ تۄہہِ تھاو تۄہہِ وۄنۍ تہذیٖب دان تہِ نہ چھے۔ اگر حقوٗق بوزکھ نہ خاندارس سۭتۍ کِتھ پٲٹھۍ چھِ پٮ۪وان کتھ کرٕنۍ۔ اہن، تۄہہِ کتہِ چھو ان پڑھن پتہ؟ قرآن مجیٖد ییٚلہِ نہٕ پوٚروٕ، ییٚلہِ روٗدوٕ ان پڑھٕے نہ۔ بیٚیہِ کیٛاہ چھکھ لاگان ییٚتٮ۪ن بکواس کرُن؟ اہن، ییٚلہِ نہٕ تۄہہِ دیٖن دُنہِچ پتہٕے ٲسوٕ، پتہٕ چھو لاگان اوٗر شوٗر وننہِ۔ اہنہِ، تہذیٖب دان چھے نہٕ ژےٚ، مےٚ ٲسٕکھ ژٕ باسان اصل۔ تہذیٖب رژھ نہ چھے ژےٚ، ژٕ وٕچھ کٕم کتھ چھکھ ژٕ کران، فرینچ کتھ کیٛاہ چھکھ ژٕ کران۔ ہاے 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 ہاے، یہِ اُمید نہ ٲسٕم ژےٚ پٮ۪ٹھ۔ تہٕ تُلہِ بیٚہہ ژٕ ییٚتٮ۪ن، یہِ ہاے آسہِ یہِ آمٕژ سلیٖم نہ، لٲگوٕ وۄنۍ أکۍ سُنٛد مُخالفت وَنُن۔ ژٕ ؤنۍ زٮ۪س پننہِ نۄشہِ ہُنٛد، سۄ وَنی پننہِ نۄشہِ ہُنٛد۔ نَے مےٚ چھَنہ پَے، سۄ ہاے آسی پَکان۔ تو تُلہٕ، اَدٕ یی نہ، تٔمۍ سا مےٚ ووٚن کر فون، سۄ ہا آسہِ پَکان، تیٚلہِ کیٛاہ کَرِ؟ ٲخٕر ویسَے چھَم، ژٕ چھُکھ دَپان ہُہ، نہ أسۍ کیٛاہ مُخالفت چھِ کَران؟ اَہَن، أسۍ چھِ پَنٕنۍ کَتھ آسان کَران، کیٛازِ ہٮ۪کو نہ کَتھٕے کٔرِتھ؟ اَہَن، أسۍ ہے کَتھا باتھا کَران، أسۍ ہے پرٛون وٮ۪ستون چھِ پانہٕ ؤنۍ۔ اہن تاپھ ہے نیٚبرٕ کنہِ، بیٚہمو ورنڈاہس پٮ۪ٹھ، دِمو تاپھ رژھا، بیٚیہِ کرو اَتی کتھا کتھا۔ ژٕ تہِ ہاو چھُکھ دزان آسان یہِ زِ یہِ کیازِ أمِس سلیٖمس سۭتۍ کتھ آسان کران۔ تو تھاو ژٕ وۄنۍ نظر، بہٕ ہاو گژھٕ پانے تور، کرٕ نٔو کتھ۔ اہن ٲخٕر ویسے چھم، سۄے چھِ مےٚ پرانہِ زمانٕچ۔ اہن تیٚلے ٲسۍ أسۍ نٔیمے پران، ییٚلہِ أسۍ وٮ۪ستون گوٚو۔ وُنہِ ہاو چھِ أسۍ وٮ۪ستون۔ اہن پانہٕ ؤنۍ ژےٚ حبیب کھٔرِس سۭتۍ، حبیب کھٔرِس ورٲے چھِی نہٕ زٕ پہر نیران، بیٚیہِ چھُکھ ونان مےٚ۔ تو جمشید صٲبہ، بہٕ ہاو ٲسٕس ونان یِمن مٔمی تہٕ مولس کہِ تُلو وۄنۍ حلوٕ رژھا کڑدانٮ۪ن۔ اہن تِمو دپن پتہٕ زہرٮ۪تھ اتہِ ژھانٛڈوے اتھو۔ نیر ان ژٕ ہوٚتٮ۪نو، نیر کر ژٕ کٲم، ان ژٕ ہوٚتٮ۪ن حلوٕ رۄپیس 200، بیٚیہِ أنۍ زِ تِم ٲلوٕ مۄنٛجہِ، بیٚیہِ چھِ أمِس تِم گاڈٕ مۄنٛجہِ آسان، تِم تہِ أنۍ زِ۔ اہن نیر ان ژٕ وۄنۍ، کتیو گژھو ژھانٛڈوٕے اتھو گرٕ۔ تہٕ بہٕ ہا مٔیَس یپٲرۍ تۭرِ سۭتۍ، نہ مے ہکٔٹ گٔے تۭرِ سۭتۍ۔ بٔلۍ کیبنہِ آیہِ أسۍ، مگر مزٕ تہِ ہاو لوٚگ واریاہ۔ البتہ یِہوٚے تۭر چھِ، یتھ لوگُن نہ راتھ تہِ شیٖن، امے موٗجوٗب۔ تو نیر ان تیٚلہِ ہوٚتٮ۪ن حلوٕ بیٚیہِ کڑ نہ۔ اہن تِم تہِ ہاو دپن توتہِ اوٚنُکھ کینٛہہ، توتہِ چھُکھ سون خیال۔ نَے مےٚ نَے رۄپیہِ 10 روزِ یتھ چندس منٛز، انہٕ کتہِ بہٕ؟ تہٕ تھایہِ وۄنۍ ژھوٚٹراے وۄنۍ، تِم نَے چھِ کھٮ۪وان۔ اہنہِ تِمن کتہِ چھُ یِمن چیٖزن ہُنٛد شوق؟ تِمن گژھِ صرف آسنہِ گٲو کلہیر، داندٕ کلہیر، کٹہٕ کلہیر، تِمن گژھِ صرف کلہیر آسنہِ۔ اتے گژھِ بیٚیہِ تِمن آسنہِ تِم زنٛگہٕ ہاے، تِمنٕے چھِ تِم کنزن تہٕ آسن پتہٕ کھٮ۪وان۔ تِمن نَے چھُ یِمن حلون ولون کڑن ہُنٛد شوق۔ نَے مےٚ چھَنہ پَے۔ اہن تِمن نَے چھُ شوق کینٛہہ، نَے چھُ ضروٗرت۔ نَے ژٕ کیٛازِ چھَکھ تَمبلان؟ ہۄپٲرے مۄکلے پونٛسہٕ تہِ۔ وۄنۍ چھِ پونٛسہٕ اہنہِ، یِم لَگن ہُتٮ۪ن تِلہٕ پھٔڑِس وِلہٕ پھٔڑِس۔ چٲنۍ کَتھ ہے چھِ ٹھیٖک، نِمہوکھے، مگر تِم نَے کھیٚنی پَتہٕ تِم، سُہ چھُ پَتہٕ دٲرِتھ ژھٕنُن۔ تو جمشید صٲب، نہ اَسہِ کیٛاہ، أسۍ والو پانہٕ نکھٕ بور، أسۍ اَنہوکھ۔ پَتہٕ کھٮ۪ن تہِ نہ تِم یا نہ کھٮ۪ن، أسۍ اَنہوکھ۔ نو کیٛازِ کھٮ۪ن نہٕ، خۄدایَس حوالہٕ، تِمَے ٹھیٖک اَصٕل پٲٹھۍ چھِ۔ تِمو کھٮ۪ن، نیر اَن ژٕ، ییٚلہِ نہٕ کھٮ۪ن، بہٕ ہاو کھٮ۪مہٕ تیٚلہِ پانسٕے۔ اَہَن نیر اَن ژٕ، ژٕ چھُکھ دَپان تِم چھِ کھٮ۪وان کَٹہٕ کَلہیر۔ اَہَن تِم کَتہِ ژھانٛڈو أسۍ؟ وَلہٕ اگر ہوٚتٮ۪ن بازرٕ بَنے، تیٚلہِ اَنہوکھ پَتہٕ سۄے، کھیٚیَن پَتہٕ سۄے۔ مگر وٕنکٮ۪ن گُلمرگہِ ہُنٛد حلوٕ تُل ژٕ سۭتۍ وٕنکٮ۪ن۔ اَدٕ گُلشنہ، وۄنۍ ییٚلہِ ژٕ وَنان چھَکھ، وَلَے بہٕ ہاے اَنہٕ تیٚلہِ، چٲنۍ کَتھ تہِ ہاے چھِ ٹھیٖکٕے، أسۍ والو پانہٕ نکھٕ بور نہ، نِمہوکھ۔ اوٚوٕ ہاے ژٕ ہاے چھَکھ اَصٕل سَمٕجھدار۔ اَہَنۍ بہٕ ہاے گوٚوُس ہَتہِ لَٹہِ چَکرَس، مےٚ نہ ہاے چھِ اَکہِ لَٹہِ تہِ تِمَن رۄپیَن 10 اوٚنمُت کینٛہہ چیٖز۔ تِمَے ٲسۍ پَتہٕ دَپان یُتھُے بہٕ گَرٕ اوسُس واتانٕے، تِم چھِ ٲسۍ دَپان گَرِ کِہیٖنۍ اوٚنُتھ نہ وۄنۍ ژےٚ، ییٖتہَن دۄہَن اوسُکھ اور کِہیٖنۍ اوٚنُتھ نہٕ۔ بہٕ اوسَکھ دَپان مےٚ اوس نہٕ پونٛسَے ہُہ یہِ، مگر نِوان نہ اوسَکھ کِہیٖنۍ۔ آزَے نِمَے بہٕ تِمَن واریاہ چیٖزَے، تِمَے کَرکھے بہٕ واریاہ خۄش آز۔ وٕچھ، زَنان گٔے یِہوٚے آسٕنۍ سَمٕجھدارِنۍ، نَتہٕ چھِ اَسہِ زَنان آسان زَہر پوٗرۍ، اگر نیٖہَکھ سۭتۍ سۄے دِکھ۔ ژٕ چھَکھ اَصٕل سَمٕجھدارٕنۍ۔ وَلہٕ تیٚلہِ اَنَے بہٕ حلوٕ ولوٕ نہ، بیٚیہِ اَنَے بہٕ یِم چیٖز جورا اورٕ یورٕ، بیٚیہِ اَنَے بہٕ أمِس مٔمی کِتھے بٔنٛگرِ جورا وٲجا تہِ، بیٚیہِ اَنَے بہٕ أمِس مولَس کِتھ کارا کُلی ٹوٗپۍ اَکھ تہِ۔ سُہ چھُ یِم دِوان یِم کارا کُلی۔ اَوا، بہٕ گژھٕ جلدی تیٚلہِ تہٕ کر ژٕ لوٚت ییٚتی۔ تو اَوٕ ہاو، وَلہٕ وۄنۍ یِمَے تیٚلہِ بہٕ تہِ، دۄنوَیو گژھو۔ بہٕ ہاو ہاوَے أمِس مٔمی کِتھ تُلو یِم بٔنٛگرِ، بیٚیہِ تُلو واجہِ پاجہِ نہ۔ بہٕ ہاو ہاوَے ژےٚ پَکھ ژٕ، سۄ ہاو گژھِ گژھٕنۍ خۄش، سۄ ہاو گژھِ مےٚ نالہٕ مَتہِ رَٹٕنۍ۔ وَلہٕ پَکھ ژٕ تیٚلہِ، بہٕ تہِ ہاو یِمَے سۭتۍ نہ، دۄنوَیو اَنو یِم چیٖز ویٖز۔ وۄنۍ کَتہِ پرٛارَے بہٕ تہِ ییٚتی؟ اَہَنہٕ، یِم تہِ چھِ ہٮ۪وان یِم باقٕے چیٖز ویٖز، یوٗت کال اَنو أسۍ تہِ، یِم تہِ مۄکلاین تہٕ پَتہٕ نیرو گَرٕ۔ یَتھ ہو کھوڑُن یَپٲرۍ بیٚیہِ یِہوٚے اوٚبُر ہیوٗ نہ، مےٚ باسان یَتھ ما لاگہِ شیٖن، خبر وَتھ پَتہٕ ما گژھِ پَتہٕ بنٛد، جلدی یو کَرو۔